ژٕ؟ اہنہِ آوُس ہے۔ اَتھ کامہِ پٮ۪ٹھ؟ آ، آوُس۔ چاے چٮ۪کھ کِنہٕ نہ؟ ہے، کیٛاہ سا چھَکھ وَنان ژٕ، چاے چٮ۪کھا کِنہٕ نہٕ؟ اَنَکھ نا چاے، اَدٕ کیٛاہ اَنَکھ نہٕ؟ ہے، مےٚ دوٚپ، ژےٚ آسی اورَے چیٚمٕژ وۄنۍ۔ اورٕ کَتہِ اَنہٕ ہا؟ گۄڈٕ وَن تہٕ ژٕ مےٚ، ژےٚ ووٚنُے مےٚ پٔتِم 4 رٮ۪تھ وَنان، مےٚ اَن تہٕ فراک شلوار، اَن تہٕ اورٕ۔ کیٛاہ فراک شلوار اَنَے ژےٚ بہٕ؟ اورٕ چھُس کینٛہہ اَنان زیٖنِتھ، سُہ چھُس دِوان ٹٲٹھِس۔ اَدٕ مےٚ کَتہِ چھِنہٕ تَگان تٔمِس سۭتۍ وۄنۍ کھٔٹی کَرٕنۍ؟ ژٕ چھَم وَنان فراک یَزار اَنُن۔ بہٕ کَتہِ اَنَے ژےٚ فراک؟ بہٕ کَرے تیٚلہِ مالنہِ کٮ۪ن فون، بہٕ اَنہٕ تِمنٕے اَتھِ پانَس فراک یَزار۔ شِکَس راتھ ژےٚ درٛاے نہٕ 4 رٮ۪تَن منٛز مےٚ سُہ فراک شلوار۔ تِمَن کَتھ چھی ژےٚ فون کَرُن؟ بیوقوٗف زَنان۔ بہٕ ژھٕنَتھ تیٚلہِ وٕنی کٔڑِتھ ژٕ ییٚتہِ۔ تِمَن چھی فون کَرُن ژےٚ۔ اگر تِمَن فون آسی کوٚرمُت، اگر بہٕ بوزَے یہِ۔ کٔڑِتھ کَتھ ژھٕنَم؟ ژےٚ ووٚنُے نا رۄپیہِ 1000 تھاوُن، مےٚ اَنَکھ پَلو۔ اَدٕ بہٕ کَتہِ اَنَے ژےٚ رۄپیہِ 1000؟ تِم چھُس نا ٹٲٹھِس دِوان۔ ٹٲٹھِس چھُ حظ دِوان۔ اَدٕ کیٛاہ؟ پَتہٕ چھُنہ کَم کینٛژھا رَٹُن پانَس سۭتۍ آسان۔ آے میٛانہِ خۄداے، بہٕ چھُس دَپان وۄنۍ کَرٕ ہے تہٕ کَرٕ کیٛاہ؟ آز تام گٔیَم خانٛدرَس ؤری جورٕ۔ أمِس خانٛدارنہِ أنِم نہٕ آز تامَتھ سٕژنہِ ہٕنٛز پَن داو۔ بہٕ چھُس دَپان وۄنۍ کیٛاہ کَرٕ؟ یی چھُس سونٛچان، بہٕ کِتھ کَنۍ وَنہٕ أمِس پنٛنِس ٹٲٹھِس پَنُن حال؟ پٮ۪ٹھ چھےٚ ژٕ ترٛیش، بہٕ وٕشناوَے ژےٚ خٲطرٕ چایہِ دام، ہاں؟ اَہَنہِ نیر وٕشناو ژٕ ترٛیش۔ السلام علیکم۔ ژٕ چھُکھ ٹھیٖک پٲٹھۍ؟ صحت چھا ٹھیٖک؟ بس ٹھیٖک، سورُے ٹھیٖک۔ اَصٕل ٹھیٖک۔ کیٛاہ وَنَے، گَرِ چھِ آسان آوُر، باغَس سۭتۍ اوسُس آوُر گَرِ تہٕ تَمہِ موٗجوٗب آو نہٕ ٹایم کینٛہہ۔ ژٕ سَمکھٕ۔ نتہٕ آسہٕ ہا بہٕ ژےٚ کُنَتھ آمُت۔ ژےٚ کیٛاہ ٲس پَتہ، زٲہِد صٲب أکسٕے اوسُس وَنان، سُہ میون یار ما وٕچھُن۔ تٔمِس ؤنۍزیو پھلٲنۍ ووٚنُے مےٚ سَمکھُن۔ تہٕ قۄدرٔتی اوسُس تَران یور، تہٕ اَتہِ سَمکھیو ژٕ اَڑٕ وَتہِ۔ چلو تہٕ ٹھیٖک چھُ، وۄنۍ سَمکھے۔ اَہَن حظ۔ باقٕے اوسکھٕ ژٕ ٹھیٖک؟ بَس شُکُر خۄدایَس کُن، تُہۍ ٲسوٕ سٲری ٹھیٖک؟ بَس ٹھیٖک، ژٕ کیٛاہ چھُکھ بیٚیہِ کَران کرٛاوان؟ بَس حظ، گَرے کَران یِہوٚے مٔزوٗریا ؤزوٗریا، بیٚیہِ کیٛاہ کَرو؟ چلو، مےٚ تہِ آیو آز ٹایم تہٕ بہٕ آیَس یُکُن، مےٚ دوٚپ یَپٲرۍ دِمو نظرا، اوسُس ییٚتٮ۪تھ کامہِ رَژھا، تہٕ اَتہِ سَمکھیوہَم ژٕ۔ چلو، اَصٕل حظ کوٚرُتھ۔ پَکھ حظ توٗرۍ حظ پَکو، گَرٕ حظ پَکو۔ شُکریہ، شُکریہ جِناب۔ نہ، نہ، بیٚیہِ وٕچھِو مےٚ اَکھ کٔدلا ؤدلا بَنٲیِتھ اَتھ۔ اَہَن حظ، اَصٕل جان۔ گژھان، یہِ چھُ ٹھیٖک۔ ٹھیٖک، چلو، ٹھیٖک چھُ۔ چلو، بہٕ نیرے وٕنکٮ۪ن تہٕ مےٚ چھے کامہِ رَژھا، ٹھیٖک چھا؟ نیٖرِو حظ۔ چلو، اَصٕل۔ پریشٲنی چھِ۔ آز سکوٗنٕے چھُنہٕ۔ حالات میٲنۍ چھَنہٕ کٕہٕنۍ سمجھان۔ نہ چھُ کانٛہہ جذبات میٲنۍ سمجھان۔ کُنے چھُنہٕ سکوٗن۔ زندگی گٔیَم وبالہِ جان۔ پریشٲنی چھِ۔ دَپان چھُس، وۄنۍ کیٛاہ کَرٕ؟ ٲخٕر کیٛازِ آیوس یور یَتھ دُنیاہَس منٛز؟ سکوٗنٕے چھُنہٕ۔ زندگی گٔیَم وبالہِ جان۔ کٕہٕنۍ چھَنہٕ میٲنۍ جذبات سمجھان۔ مےٚ چھُنہٕ کانٛہہ حالات سمجھان۔ ٲخٕر کیٛاہ کَرٕ؟ پریشٲنی چھَم۔ خۄدایا، پَتہٕ تہِ کُن، نہ کُن۔ اَہَن، وۄتھ سا، نیر سا ییٚتہِ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ جناب، ٹھیٖک؟ ٹھیٖک۔ صحت چھا ٹھیٖک؟ ژٕ کیٛاہ مایوسی منٛز یارٕ بِہِتھ؟ خٲرٕے چھا؟ اکھ ؤری ہسا۔ ژٕ کیٛازِ یَتھ یارٕ بالَس پٮ۪ٹھ بِہِتھ؟ ژٕ کیٛاہ خٲرٕے چھا؟ ژٕ کیٛازِ یوٗتاہ مایوس؟ ہے یار، کیٛاہ وَنَے؟ بہٕ نہ چھُس نہٕ ہٮ۪کان پَنٕنۍ جذبات پنٛنِس مٲلِس ؤنِتھ۔ تَنہا ٲس اَکھ کَتھ، آز حظ چھُ مےٚ نیٚچوٗ۔ ہے، گۄڈٕ چھِ ژےٚ مُبارک تیٚلہِ۔ یار، مےٚ چھِ ہِشی کَتھا۔ پَنہٕ یہِ اوس گژھان، تہِ اوس گژھان، چَلان نہ اوس، مگر آز حظ چھَنہٕ بیٚکہِ سٕنٛز زِندگی۔ ابوٗ جی نہ چھُنہٕ سَمجھان کِہیٖنۍ۔ ہے، مطلب، خۄدا کَرِ سہلٕے۔ ژٕ کیٛازِ چھُکھ یوٗتاہ غمگیٖن؟ ژٕ کیٛازِ چھُکھ یوٗتاہ پریشان؟ ہے، وۄنۍ کیٛاہ کَرٕ؟ چھَنہٕ نا پریشٲنی، اَدٕ کیٛاہ؟ کامہِ کَتہِ چھُکھ آسان آز کَل؟ ہے، کامہِ، ییٚتی کامہِ دۄہ بَنٮ۪م، تٔتی حظ چھُس کَران۔ سٲلِم یہِ اورٕ یہِ۔ خۄدا، خۄدا کَرِ سٲرسٕے سہلٕے۔ وۄنۍ کیٛاہ چھُکھ ژٕ کَران؟ تیٚلہِ نیرو بہٕ گَرَے۔ پَکھ سا ژٕ۔ نہ، وۄتھ مے سۭتۍ۔ وعلیکم السلام۔ ہے، کیٛاہ حظ، ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ یہِ چھِ حظ بَچہٕ ٹھیٖکٕے؟ اَہَن حظ، ٹھیٖک پٲٹھی۔ ژٕ کیٛاہ کَران یَتھ چِلَے کَلانَس منٛز نیٚبرٕ کَنہِ بِہِتھ وَرَنڈَس پٮ۪ٹھ؟ ہتا، ژٕ کُس چِلَے کَلان چھُکھ ژھانٛڈان؟ یَنہٕ 370 دفعہ نیوٗکھ ؤسِتھ۔ اَہَن سا۔ تَنہٕ گوٚو چِلَے کَلان تہِ جوٚمُے۔ یہِ گوٚوا جوٚمُے؟ اَدٕ کیٛاہ گوٚو؟ سُہ چھُ دَپان، اگر بہٕ کٔشیٖرِ منٛز روزٕ، ٹھیٖک۔ یور چھُ تَرُن نیٚبرِمٮ۪ن بَسنہِ۔ اچھا۔ اگر تِمن زیادٕ تۭر لٔج، تِم مَرن نیٚبرِم سٲلِم ییٚتہِ۔ اس لیے گژھٕ بہٕ نٮ۪بر، تِمن کرٕ بہٕ وارٕ وارٕ عادت تۭرِ۔ تہٕ پتہٕ یِمہٕ بہٕ یور فرصت سان۔ ژٕ کیٛاہ چھُکھ ژھانٛڈان؟ چِلَے کَلان؟ ہے، اَہَن حظ، ہے، مےٚ دوٚپ، تٔمۍ ما سردی چھےٚ تَمے موٗجوٗب، اوس ہے دَپان، یہِ لۄکُٹ بَچہٕ چھُ تۄہہِ روزان، یہِ بَچہٕ کٔمۍ سُنٛد چھُ؟ ہے، یہِ چھُے مےٚ أمِس بٔڑِس لٔڑکہٕ سُنٛد۔ اچھا، یہِ چھا گُلفام صٲبُن؟ آ، آز چھُنہ بِہتھٕے آسان، بیٚیہِ چھُس بٔڑٕ بُزرگ وٕنکیٚنَس، بہٕ چھُس وۄنۍ لاگان یَتھ شُرۍ رَچھنَس۔ بٔڑۍ چھِ لگان پَتہٕ یِمَے بَچَن رَچھنَس پَتہٕ۔ آ، بیٚیہِ حظ چھُ باقٕے ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ ؤنِو خبرا، تُہۍ چھِ یِم ٹھیٖک، یِم بَچہٕ وَچہٕ؟ شُکُر رۄبَس۔ السلام علیکم دادی۔ وعلیکم السلام۔ کیٛاہ چھُو چٮ۪وان؟ چاے بھائی صٲب، چاے۔ اَہَن حظ، چٮ۪مو حظ چاے کَپ۔ یِہوٚے چھا ژےٚ نوٚش؟ آ، یِہوٚے چھِ نوٚش۔ اچھا، چلو، اَصٕل ہے گوٚو۔ چے، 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 چاے۔ بس۔ اَوا، اَدٕ حظ، مےٚ وَن تہٕ ژٕ نثار حاجا اَکھ چیٖز کَتھ۔ تہٕ یہِ چھا گُلفامٕے خاندارنۍ؟ اَہَن حظ، یہِ حظ چھِ گُلفامٕے خاندارنۍ۔ مےٚ وَن تہٕ حظ، یہِ لٔڑکہٕ تہٕ یہِ نوٚش چھا یہِ کَران جان پٲٹھۍ لٔستی ؤستی؟ شریف صٲب، کیٛاہ حظ وَنہٕ؟ اَہَن حظ۔ مےٚ حظ کَرے أمِس شوقہٕ سان خانٛدر۔ ٹھیٖک ہے گوٚو۔ مگر یَنہٕ یِمَن خانٛدر کوٚر، تَنہٕ ٲسۍ ہفتَس منٛز دۄیہِ دۄیہِ لَٹہِ توٗ توٗ مےٚ مےٚ کَران۔ وۄنۍ حظ اوسُس بہٕ دَپان، خۄدایَن سوٗزنَکھ یہِ لٔڑکہٕ۔ اَہَن حظ۔ تہٕ خبر اَمے سۭتۍ ما یِن باز۔ ہتہٕ حظ کیٛاہ وَنَے، خبر کٔمۍ سٕنٛز نظر حظ لٔجِکھ یَتھ گَرَس۔ اَدٕ حظ، یَتھ حظ چھُ وٕنکیٚس وقتٕے یُتھُے، ییٚتہِ چھِنہٕ لوٗکَن یِوان خۄش تہِ کِہیٖنۍ حظ۔ پَیی حظ چھَنہٕ کٔمۍ سٕنٛز نظر لٔجِکھ۔ یِم حظ چھِ وٕنہِ تہِ ہفتَس منٛز دۄیہِ دۄیہِ لَٹہِ توٗ توٗ مےٚ مےٚ کَران۔ بہٕ حظ آوُس تنٛگ۔ سَمٕجھ حظ چھَم نہٕ یِوان کیٛاہ دٔلیٖل گٔے۔ وَلَے، وَلَے، یہِ کَتہِ اوٗرۍ؟ وَل سا، وَل سا، وَل سا۔ نِن سا، نِن سا، نِن سا۔ آ، چُپ کَرو، چُپ کَرو بیٹا۔ مےٚ وَن تہٕ ژٕ حٲج صٲب، چون نیٚچوٗ زانَن بہٕ لۄکچار پٮ۪ٹھَے۔ اَہَن حظ، تے سُہ چھُ لۄکچار پٮ۪ٹھَے واریاہ نہایت شریٖف چھُ سُہ۔ اَہَن حظ، تے چھِ صحیح کَتھ۔ مےٚ وَن تہٕ ژٕ، سُہ کَتہِ وَنی ژےٚ کیٛاہ دٔلیٖل؟ تہٕ شبیٖر صٲب، وۄنۍ وَن تہٕ ژٕے، بہٕ کیٛاہ کَرٕ؟ اگر ژٕ میون مشورٕ وَنَکھ، ژٕ سَمکھ تہٕ تٔمۍ سٕنٛدِس دوستَس۔ چھُے تٔمِس سُہ محمد قٲسِم چھُے تٔمِس سۭتۍ پَکان زیادٕ۔ اَہَن حظ، سُہ حظ چھُ۔ تٔمۍ سٕنٛدِ سۭتۍ کَر تہٕ ژٕ کَتھ، سُے وَنی ژےٚ اَصلی دٔلیٖل کیٛاہ۔ ہَتہٕ شبیٖر صٲب، ژےٚ کوٚرُتھ واریاہ جان۔ مےٚ تہِ چھَنہٕ یَتھ بُجرَس منٛز یِوان پانَس خیال کینٛہہ۔ اَہَن حظ، کَتہِ حظ چھِ یِوان؟ وۄنۍ کَر حظ ژٕ اَکھ چیٖز کٲم، مہربٲنی۔ اگر ژےٚ سُہ اَپٲرۍ سَمکھے، ٹھیٖک تہٕ حظ۔ تٔمِس ؤنۍ زِ تٔمِس محمد قٲسمَس یوٗرۍ یُن۔ تہٕ بہٕ وَنہٕ ہا تٔمِس اَسہِ کیٛاہ دٔلیٖل گٔے، أمِس نۄشہِ تہٕ بیٚیہِ أمِس نیٚچوِس۔ چلو۔ بہٕ حظ چھُس واریاہ تنٛگ آمُت۔ چلو ٹھیٖک چھُ، بہٕ گژھٕ تٔمِس گَرَے، نَتہٕ اگر وَتے سَمکھِ ہا کُنہِ جایہِ تہٕ ٹھیٖک چھُ تی۔ چلو ٹھیٖک حظ۔ چلو۔ تیٚلہِ چھِ ؤنۍتھٕے۔ آ، کینٛہہ چھُنہٕ پَرواے، زٲنۍ زِ ژٕ شیٖشہٕ ما ٲس تٔمِس۔ اَدٕ تٔمِس محمد قٲسمَس ؤنۍ زِ ضروٗری یُن۔ ضروٗری وَنَس اِنشاء اللہ۔ اَدٕ کیٛاہ بیٚہہ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکم۔ اَدٕ حظ، السلام علیکم۔ دستگیٖر تھٲیِن حظ وارٕ وارٕ۔ اَدٕ حظ، ییٚتہِ۔ السلام علیکم شبیر صٲب۔ ٹھیٖک چھُ، وارٕ پٲٹھۍ چھُکھ حظ؟ ٹھیٖک پٲٹھۍ چھُکھ حظ؟ صحت چھا حظ ٹھیٖک؟ گرِ چھِو حظ سٲری ٹھیٖک؟ تُہۍ چھِو گرِ ٹھیٖک سٲری؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ ٲسِو ٹھیٖک؟ فِلحال ٹھیٖک پٲٹھۍ۔ کَتہِ ٲسِو؟ بہٕ اوسُس نثار حٲجِس نِش۔ آ، خٲرٕے اوسا؟ خٲرٕے اوس، گٔیے أسۍ چکرس، تٔمِس سۭتۍ چھِ برادٔری، تٔمِس نِش گٔیے أسۍ چکرس۔ اچھا۔ تہٕ تٔمۍ وَنے مےٚ ژےٚ نِش گژھُن، تٔمۍ دَپے، کینٛہہ چھُنہٕ، گژھو حظ۔ آ، گٔژھِ تور۔ اَہَن حظ، تور۔ وَلہٕ چاے کَپ حظ چےٚ۔ خۄدا تھٲینَے وارٕ۔ نہ حظ، پَکھ حظ، پَکھ حظ۔ صحت، صحت، بیٚکہِ ساتہٕ۔ ناظریٖن، السلام علیکم۔ سٲنۍ چینل چھِ ناوگام فنکار۔ اتھ کٔرِو لایک، کومنٹ، شیئر، سبسکرائب۔ باقٕے والسلام۔